اکثر بیشتر یِم زَن سانہِ ماجہِ بیٚنہِ چھِ آسان یَتھ وَندٕ کالَس چھِ یِہٕنٛز شِکایت آسان کہِ کۄٹھٮ۪ن چھُ دود، زَنٛگَن چھُ دود یا کَمرَس چھُ دود، کیٛاہ چھُ باسان اَمِکۍ مین وجوٗہات کیٛاہ چھِس؟ کٔشیٖرِ منٛز چھِ اَسہِ زیادٕ پَہمَتھ پرٛابلِم یِم زَن سون رہن سہن چھُ، خاص کَر مطلب أسۍ چھِ زیادٕ پَہمَتھ فٕلورَن پٮ۪ٹھ بیٚہوان، اَسہِ چھِنہٕ زیادٕ کَران ٹیبٕل کُرسی یا بٮ۪ڈ یوٗز کینٛہہ، اَمہِ سۭتۍ چھِ اَسہِ گژھان زیادٕ پَہمَتھ نہ آسٹیوآرتھرایٹِس کامَن، تہٕ وَنٛدَس منٛز چھِ یِم زیادٕ یِم سِمٹَمٕز کَران. آسٹیوآرتھرایٹِس چھِ سٲنِس بیٚلٹَس منٛز زیادٕ کامَن، اَمہِ موٗجوٗب کہِ سون رہن سہن چھُ تھوڑا ڈِفرَنٛٹ. مےٚ حظ ٲس گۄڈَن تکلیٖف ہیوٗ دَگ، ییٚمہِ ساتہٕ اوس کینٛہہ اوس ییٚتٮ۪تھ بَنیو شفاط ہیوٗ بَنیو وارٕ کار، اللہ تعالیٰ کَرِ شفاتٕے، زَن چھُ گَرے ڈاکٹر، وَلہٕ حظ واریاہ آرام چھُ. مےٚ حظ اوس کَمرَس دود، بیٚیہِ اوس مےٚ گۄڈَس، مےٚ حظ گوٚو کَمٕے رٮ۪تھ کھنٛڈ، مےٚ گٔے فرق. اہن حظ مےٚ چھِ باسان فرق. اعجاز صٲب؟ اہن حظ اہن حظ، خۄدا صٲب اہن حظ خۄدا صٲب دِنَس صحت عزت قدر. بیٚیہِ چھُنہٕ پیٚوان کوٚت پُلووم گژھُن یا شہر گژھُن، یُتھُے چھِ یِوان اَسہِ چھِ زٕ قدم پایدٔلۍ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام، مگر اَسہِ چھِ فرق گژھان. چھُ واریاہ اَصٕل ڈاکٹر، اہن حظ اَصٕل علاج کَران. اَسہِ اوس ہَسبٮ۪نٛڈَس تہِ اَمہِ برٛونٛہہ پرٛابلِم، سُہ گوٚو أمۍ سٕے نِش ٹھیٖک، بیٚیہِ ٲس مےٚ نِچ تہِ پرٛابلِم، سۄ تہِ گٔے تہِ ٹھیٖک، آز ٲس مےٚ پانَس پرٛابلِم تہٕ اِنشاء اللہ رحمٰن گژھِ فرق. جنوبی کشمیر کے ضلع پلوامہ کے لوگوں کے لیے خوشخبری، اب آپ کو سری نگر جانے کی ضرورت نہیں، کیونکہ اب آپ کے اپنے علاقے میں الشفا پولی کلینک اینڈ ڈائیگنوسٹک سینٹر رحمو پلوامہ میں وادی کے معروف ڈاکٹروں کی خدمات میسر ہوں گی. ان ڈاکٹرز میں سے آپ ہیں ڈرمیٹولوجسٹ اینڈ سکن سپیشلسٹ ڈاکٹر سعید عارف اندرابی، اور اس کے علاوہ ڈاکٹر شاہینہ MBBS MD Gynecologist, Dr. Meer Intikhab Maqbool, MBBS MD DNB Gastroenterology and Hepatology, Pediatrician Dr. Sajjad Jahan, iske alawa Orthopedician Dr. Ajaz Rafiq, aur iske alawa Dr. Shahina MBBS MD Gynecologist, MD Medicine General Physician Dr. Umar Mukhtar, aap sab ki khidmat ke liye دستیاب رہیں گے. اپوائنٹمنٹس کے لیے آپ الشفا پولی کلینک اینڈ ڈائیگنوسٹک سینٹر رحمو پلوامہ سے رابطہ قائم کر سکتے ہیں. کۄٹھٮ۪ن اوس مےٚ دود تہٕ مےٚ گٔے فرق، مےٚ گٔے زٕ ترٛےٚ رٮ۪تھ تیوٗتاہ دود کۄٹھٮ۪ن، پٔتۍ لَٹہِ آیَس بہٕ مےٚ گٔے سٲرٕے فرق. اخلاق تَمہِ آیہِ آسان ڈاکٹر صٲب تہٕ بٕتھی وٕچھان روب گاش چھِ مےٚ سۭتۍ فرق گژھان تَمہِ سۭتۍ، شفا تہِ روبَس سۭتۍ، مگر تَمہِ آیہِ چھُ یِوان ڈاکٹر صٲب پیش، ییٚمہِ آیہِ اِنسانَس باسان چھُ أتی باسان سہوٗلیت. السلام علیکم ناظرین، آپ دیکھ رہے ہیں کشمیر ٹریبیون نیوز چینل کا سوشل میڈیا پلیٹ فارم، اور میں ہوں آپ کا میزبان جان محمد. ڈاکٹر صاحب، وقت دینے کے لیے سب سے پہلے آپ کا بہت بہت شکریہ، ہم چاہتے ہیں کہ آپ اپنا پورا تعارف ہمارے ناظرین کو دیں. میں ڈاکٹر اعجاز رفیق ہوں، میں ایک آرتھوپیڈیشن ہوں، میں نے ایم ایس آرتھوپیڈکس بون اینڈ جوائنٹ ہاسپٹل سے کیا ہوا ہے، ایم بی بی ایس جی ایم سی سری نگر سے کیا، اس وقت میں سرو کرتا ہوں جے کے ہیلتھ سروس میں، ابھی میں پوسٹڈ ہوں سی سی راج پورہ میں. سب سے پہلے ہم جاننا چاہیں گے، چونکہ آج سردیوں کا موسم ہے، اکثر بیشتر یِم زَن سانہِ ماجہِ بیٚنہِ چھِ آسان، یَتھ وَندٕ کالَس چھِ یِہٕنٛز شِکایت آسان کہِ کۄٹھٮ۪ن چھُ دود، زَنٛگَن چھُ دود یا کَمرَس چھُ دود، کیٛاہ چھُ باسان اَمِکۍ مین وجوٗہات کیٛاہ چھِس؟ کٔشیٖرِ منٛز چھِ اَسہِ زیادٕ پَہمَتھ پرٛابلِم یِم زَن سون رہن سہن چھُ، خاص کَر مطلب أسۍ چھِ زیادٕ پَہمَتھ فٕلورَن پٮ۪ٹھ بیٚہوان، اَسہِ چھِنہٕ زیادٕ کَران ٹیبٕل کُرسی یا بٮ۪ڈ یوٗز کینٛہہ، اَمہِ سۭتۍ چھِ اَسہِ گژھان زیادٕ پَہمَتھ نہ آسٹیوآرتھرایٹِس کامَن، تہٕ وَنٛدَس منٛز چھِ یِم زیادٕ یِم سِمٹَمٕز کَران. آسٹیوآرتھرایٹِس چھِ سٲنِس بیٚلٹَس منٛز زیادٕ کامَن، اَمہِ موٗجوٗب کہِ سون رہن سہن چھُ تھوڑا ڈِفرَنٛٹ، بیٚیہِ گوٚو وۄنۍ آز کَل نوٚو نوٚو گوٚو وۄنۍ لایف سٹایل تہِ تھوڑا چینٛج، سارنٕے چھِ وۄنۍ گوٚمُت وۄنۍ چھِ ویٹ سارنٕے ہُچھکہٕ، اَمہِ سۭتۍ چھِ زیادٕ گژھان یِم ہَسا یِم پرٛیسپِٹیٹ یِم سِمٹَمٕز. یُس زَن چوٗنٛکہِ کھٮ۪ن چٮ۪نٕچ کٔرِو تُہۍ کَتھ حظ، جو کھانے پیٖنے کے جو معاملے ہیں، یُس زَن أسۍ جنٛک فُڈ چھِ یوٗز کَران یا باہر سے جو ہمارے پاس جو فُڈٕس وغیرہ ہم استعمال کرتے ہیں،
کیا اس سے بھی اثر پڑتا ہے؟ بالکل، یم زن جنک فوڈس کران ایگزرسائز کم کران ام سی گو اوور آل پرابلم من اوبیسٹی گئی زیادہ، اوبیسٹی زیادہ گسان وزن زیادہ گسان نیچرلی جوڑن پہ اثر امی پیوان یل وزن زیادہ گئی کٹھن مسان گہی من زیادہ یعنی ونان آسٹیوآرتھرائٹس، آسٹیوآرتھرائٹس زیادہ پہمت گسان کٹھنی مگر یہ ہیکہ کن تہ جوڑس گسیت ہپن تہ گسان مز لکٹن لکٹن جوڑن تہ گسان تہ بیش یہ زن اوور آل ٹرینڈ چھ ونکس سوسائٹی من ات چھ ونان ایز اے ہول میٹابولک سنڈروم، میٹابولک سنڈرومس من اوور آل گسان امس گسان سو انسولین ریزسٹنس چھ گسان یا پی سی او ڈی چھ گسان عام زن میڈیکل سائڈ چھ گسان مگر آرتھوپیڈک سائڈ تہ چھ اس کمپلیکیشن گسان یتھن پیشنٹن من چھ ویٹ زیادہ گسان یمن چھ گسان کمرس تہ پرابلم سپائن پرابلم چھ گسان بیش گسان آسٹیوآرتھرائٹس واریاہ زیادہ امس سۭتۍ، چونکہ یس زن یہ زیادہ تر وچھان چھ اس اکثر بیشتر چھ زیادہ تمی شکایت یمن تہ اکثر بیشتر چھ کوٹن ہز شکایت آسان یہ کسی پرٹیکولر ایج سے سٹارٹ ہوتا ہے کہ مجھ سے کانٹ یوزولی اس نارمل ویئر اینڈ ٹیئر یہ گسانی ود ایج گسانی مگر کینسو چیزوں سے زیادہ گسان یمن مطلب تو ونی کر اس اک سون لائف سٹائل یوز چھ تم پتہ زیادہ پتہ اوبیسٹی آس وزن گس زیادہ ایگزرسائز گس کم یم چھ گسان یم پروسیس پتہ ایکسلریٹ پتہ چھ یم کران تھوڑا ارلی پریزنٹ نتہ چھ نیچرل ایجنگ آسان یم چھ گسان آسٹیوآرتھرائٹس چھ گسانی یہ کرونک ڈیجنریٹو چینج آسان یہ چھ گسان ود ایج مگر یم زن سن یم عادات وادات گئی امہ سی گئی تھوڑا جلدی تمہ موجود اچھا باسان ون زیادہ زیادہ ہپر گئی تھوڑا لائف تھی لائف یہ ایکسپیکٹنسی تھی گئی تھوڑا انکریز امہ سی آئی زیادہ زیادہ فیچر موسمی چینج ہیکان ویسے جیسے وندس سے زیادہ شکایت آسان یا رت کال چھ کم آسان کیا یہ پاسبلٹیز ہیں؟ وندس من چھ گسان یم زن پین چھ آسان یم پین چھ تھوڑا زیادہ پہمت گسان پریسپٹی اتھ تھوڑا سیزنل ویریشن چھ اتھ من آسان ریومٹائڈ آرتھرائٹس چھ یم چھ آسان یم چھ تھوڑا یمن چھ آسان سیزنل ویریشن وندس من چھ زیادہ پہمت کران پریزنٹ بینگ اے ڈاکٹر آپ کی مطلب پریکاشنز کیا ہیں ہمیں کن چیزوں کا خیال رکھنا ہے تاکہ اس طرح کی بیماری سے بچا جائے؟ اس سار کو امپورٹنٹ ہیلدی لائف سٹائل چھ کرن ڈیلی چھ ایگزرسائز کرن ڈائٹ چھ سٹرک کرن جنک فوڈ چھ کھین کی بیش تم چیز یم زن یہ ریپٹیٹو چیز یمو سی یم زن جوڑن یہ اثر ہے تم کرن اوائڈ اصل ایگزرسائز روٹین بی پرسا یم سات باسن کی سمٹمز گو ڈاکٹر صاحب تمس ہو سو وچ کیا کیا کاش بدل تے آسن ایم ور ایت ڈاکٹر صاحب زو ارلی گسن گسن ڈاکٹر صاحب بی کرن ایگزرسائز لائف سٹائل کرن یہ سی ہیلدی اڈاپٹ ایم سی گیس فرق لاسٹ میں اپ سے جاننا چاہوں گا کہ ہم چھ تم اسا عادت گرن وہ خود ہی جیسے کہیں پین شروع ہو گئی تو خود ہی اینٹی بایوٹکس لیتے ہیں خود ہی دوائیں لیتے ہیں کتنا ہانی کارک ہے؟ نہ نہ یم چیز گسن اوائڈ کرن یم چھ بڑا ہارم فل آسن ہمیشہ گیس ڈاکٹر صاحب صلاح نیون ڈاکٹر صاحب ہو سو ون کیا کرن تی چھ بہتر ڈاکٹر صاحب وقت دینے کے لیے آپ کا بہت بہت شکریہ تھینک یو چلو